اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، یہِ ویڈیو کلپ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تِکیازِ کس تام چھُ یہِ پٔرس پیوٚمُت، تقریباً چھُ کس تام لیڈیٖز ہُنٛد یہِ۔ تہٕ یہِ چھُ، یُس یہِ بیٖروٗ پٮ۪ٹھ چھِ سومو سٔروِس پکان ہردا پُنزوٗ وَرا گام کِنۍ۔ تہٕ تَمے سومو منٛز تُل یہِ أکۍ لٔڑکَن، تٔمۍ کوٚر یہِ مےٚ حوالہٕ، دوٚپُن، یہِ اَتھ پٮ۪ٹھ بَنٲیزِ ویڈیو کلپ۔ تہٕ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ واتہِ تٔمِس ضروٗرت مند شخصَس نِش، ییٚمۍ سُنٛد یہِ آسہِ۔ ویڈیو کٔرۍزیو ضروٗر تہٕ ضروٗر زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے شُکریہ۔ السلام علیکم۔